ٹاٹھیو بچو، السلام علیکم۔ أسۍ ٲسۍ سٔتمہِ جمٲژ ہُنٛد کٲشریُک سبق پران، ترٛےٚ لوٗکہٕ کتھٕ۔ آز چھُ اَسہِ سوالن لیکھُن جواب۔ گۄڈٕنیُک سوال چھُ، شالس کتہِ لوٚگ رنٛگ دار آبس منٛز غوطہٕ؟ شال ییٚلہِ رنٛگٕرۍ سٕنٛدِس وانس منٛز ژاو، تتہِ لوٚگ تس رنٛگ دار آبس منٛز غوطہٕ۔ دوٚیِم سوال گوٚو، رنٛگ دار شال کیٛازِ کوٚڑ باقی شالو تان تان؟ تِکیٛازِ باقی شالن لوٚگ پتہ زِ رنٛگ دار شال تہِ چھُ ژکہِ تِمنٕے ہیوٗ اکھ شالا، توے کوٚڑُکھ تانہٕ تانہٕ۔ ترٛیٚیِم سوال گوٚو، گۄسٲنۍ کیٛازِ بنٲو منتر پٔرِتھ کھرٛیٖژ شکیٖل کوٗر؟ دَپان، یُس ہسا یہِ گۄسٲنۍ اوس، أمۍ کیٛازِ پوٚر أمِس گگر کھرٛیٖژِ منتر تہٕ بنٲوٕن شکیٖل کوٗر؟ شکیٖل گوٚو خوٗبصوٗرت، خۄشوٕنۍ۔ دَپان، گۄسٲنۍ ہسا بنٲو تَوَے یہِ کھرٛیٖژ شکیٖل کوٗر، دوٚپُن، أتی کَرٮ۪م خدمتھا۔ یہِ ٲس أمِس دۄہَے کھسان پٔتۍ کِنۍ شانن پٮ۪ٹھ، أمِس گَنے أمۍ سٕنٛز ماے تہٕ بنٲوٕن یہِ کوٗر، دوٚپُن، أتی کَرِ مےٚ یہِ خدمت۔ ژوٗرِم سوال گوٚو، گۄسٲنۍ کیٛازِ گوٚو شکیٖل کوٗر کھرٛیٖژ بناونہٕ خٲطرٕ بیٚیہِ مجبوٗر؟ دَپان، أمۍ کیٛازِ بنٲو بیٚیہِ یہِ کوٗر گگر کھرٛیٖژ؟ تِکیٛازِ تٔمۍ سوٗنٛچ زِ یُس فطرت چھُ، یُس یہِ قُدرت چھُ، اَتھ سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کَرُن کینٛہہ۔ یُس یِتھ پٲٹھۍ چھُ آسان، یَتھ حالتَس منٛز چھُ خۄدا صٲبَن بنوومُت، تَتھ سۭتۍ پَزِ نہٕ اَسہِ زیٖر زیٖر کَرٕنۍ، گیُنٛد گیُنٛد کَرُن کِہیٖنۍ تہِ۔ تَوَے بنوو تٔمۍ یہِ بیٚیہِ پَتہٕ یہِ واپَس گگر کھرٛیٖژ۔ پوٗنٛژِم سوال گوٚو، پونٛز کٔژ رۄپیہِ اوس ناگَس دٲرِتھ دِوان تہٕ کٔژ رۄپیہِ اوس گوٗرِس کُن لایان؟ پونٛز اوس 3 رۄپیہِ ناگَس دٲرِتھ دِوان تہٕ 1 رۄپَے اوس گوٗرِس کُن لایان۔ سُہ اوس ٹھیلہٕ منٛز 3 رۄپیہِ کَڑان، دِوان آبَس منٛز، ناگَس منٛز دٲرِتھ، تہٕ 1 رۄپَے اوس گوٗرِس دِوان دٲرِتھ۔ شیٚیِم سوال گوٚو، گوٗر کٔژ حِصہٕ آب اوس دۄدَس رَلاوان؟ اَسہِ پوٚر تۄہہِ اوترٕ اَتھ سبقَس منٛز، یُس یہِ گوٗر اوس، یہِ اوس ترٛےٚ حِصہٕ رَلاوان آب تہٕ اَکُے حِصہٕ اوس آسان دۄد۔ وۄنۍ کٔژ حِصہٕ اوس گوٗر دۄدَس رَلاوان آب؟ ترٛےٚ حِصہٕ۔ گوٗر اوس ترٛےٚ حِصہٕ آب دۄدَس رَلاوان۔ پٔنٛزۍ کیٛاہ جواب ووٚن گوٗرِس؟ ییٚلہِ گوٗرۍ ووٚن پٔنٛزِس، دوٚپنَس، "ہے، مےٚ دِ پَنٕنۍ پونٛسہٕ، ژےٚ کیٛاہ کوٚرُتھ مےٚ یہِ؟" پٔنٛزۍ ووٚنُن گوٗرِس زِ دۄدچہِ رۄپیہِ دِژمَے ژےٚ تہٕ آبچہِ رۄپیہِ دِژٕم آبَس۔ یہِ زِ ژٕ اوسُکھ اَکھ حِصہٕ دۄد کٕنان تہٕ 1 رۄپَے دِژمَے ژےٚ تہٕ ترٛےٚ حِصہٕ اوسُکھ ژٕ آب ترٛاوان، تِم دِژ مےٚ آبَس واپَس۔ تہٕ ٹاٹھیو بَچو، تُہۍ لیکھِو یِم سوال ستھ پنٛنہِ کاپی پٮ۪ٹھ۔ صُبحَس چھِ اَسہِ اَتھ وۄنۍ بیٚیہِ واریاہ کینٛہہ سوال، تِم لیکھو أسۍ اِنشاء اللہ پَگاہ۔